ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. سری، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. وقال النبي صلى الله تعالى عليه وسلم: يوشك الأمم أن تداعى عليكم كما تداعى الأكلة إلى قصعتها. فقال قائل: ومن قلة نحن يومئذ؟ قال: بل أنتم يومئذ كثير، ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة، وليقذفن في قلوبكم الوهن. قال قائل: يا رسول الله، وما الوهن؟ قال: حب الدنيا وكراهية الموت، أو كما قال عليه الصلاة والسلام. صدق الله العلي العظيم، وصدق رسوله النبي الكريم الأمين، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. یۄس نیکی اتھِ یی، تتھ چھِ دِنۍ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا حبيب الله. الصلاة والسلام عليك يا نورا من نور الله وعلى آلك وأصحابك يا رحمة للعالمين، يا رحمة للعالمين، يا رحمة للعالمين، يا شفيع المذنبين، يا شفيع المذنبين، يا شفيع المذنبين۔ یا نبی نور ہو تم، یا نبی نور ہو تم، جلوۂ یزداں کی قسم۔ یا نبی نور ہو تم، جلوۂ یزداں کی قسم، جیسے تم ہو نہیں ایسا کوئی، ایمان کی قسم۔ جیسے تم ہو نہیں ایسا کوئی، ایمان کی قسم۔ مرتبہ حق سے کسی اور کو ایسا نہ ملا، مرتبہ حق سے کسی اور کو ایسا نہ ملا۔ تاج خسرو کی قسم، تخت سلیماں کی قسم۔ دونوں عالم میں نہیں کوئی بھی تم جیسا حسین۔ دونوں عالم میں نہیں کوئی بھی تم جیسا حسین۔ ماہ تاباں کی قسم، مہر درخشاں کی قسم۔ یا محمد صلی اللہ علیہ وسلم، یا محمد، تیری صورت ہے خدا کی صورت۔ یا محمد صلی اللہ علیہ وسلم، تیری صورت ہے خدا کی صورت، دین و ایمان کی قسم، آیت قرآن کی قسم۔ دین و ایمان کی قسم، آیت قرآن کی قسم۔ یا نبی، سٲنِس دادس وات۔ سورُے کٔڑِو ذہنہٕ منٛز نٮ۪بر۔ یہِ کیٛاہ سا نیٚبرِم دُنیا چھُ، سُہ کٔڑِو۔ حضوٗرن ہٕنٛدِس بارگاہس منٛز سپدِو حٲضِر۔ دِلہٕ۔ یا نبی سٲنِس دادس وات۔ بڑِ وَن یا رسول اللہ۔ اسہِ غریٖبن دِیِو پنُن خٲرات۔ اسہِ غریٖبن دِیِو پنُن۔ وَلہٕ جوان، ما منٛدچھ، ما منٛدچھ۔ وَلہٕ لاگ نیاے رسول خدایس۔ اگر تگی۔ مت منٛدچھٲیِتھ اسہِ گۄناہ گار۔ مت منٛدچھٲیِتھ اسہِ گۄناہ۔ مغفرت از کٔرِو، تُہنٛزٕے چھِ برٛاتھ۔ اسہِ غریٖبن دِیِو۔ یِہوٚے گوٚو حضوٗرن مدد منٛگُن۔ یِہوٚے گوٚو حضوٗرن مدد منٛگُن۔ اکھ گوٚو علمی استغاثہ۔ علمی استغاثہ۔ بحث کرُن، مناظرٕ کرُن، دلٲیِل دِنۍ، مدد منٛگُن چھُ حضوٗرن جٲیز۔ بیٛاکھ گوٚو پریکٹیکلی دِل واتناوُن حضوٗرن ہٕنٛدِس بارگاہس منٛز، پتہٕ تِمن کینٛہہ چیٖز منٛگُن، پتہٕ پریکٹیکل سُہ کرُن۔ مٔنٛگِو۔ اسہِ غریٖبن دِیِو پنُن۔ شفیع المذنبین لقب چونُے، شفیع اُمتی چھی منٛگان عفو دۄہرات۔ یا نبی سٲنِس دادس، اسہِ غریٖبن دِیِو۔ بر محمد وُچھُن پران شب روز۔ کیٛاہ سنا؟ 10000 درود تسلیمات یا نبی۔ دادس تہٕ اسہِ غریٖبن دِیِو۔ پاملٲیِکھ پران کُس خدا ہر دم۔ إن الله وملائكته صلوات۔ اسہِ غریب۔ یا نبی سٲنِس دادس شوق تہٕ ذوق صبح شامس پانہٕ عاشق پران تسلیمات۔ اسہِ غریب۔ اسہِ غریب۔ نوٗرِ مدیٖنس مکہٕ کِس لالس، نوٗرِ مدیٖنس مکہٕ کِس لالس۔ حوٗر سوزان درود بیٚیہِ تسلیٖمات۔ حوٗر سوزان درود بیٚیہِ تسلیٖمات۔ اسہِ غریٖبن دِیِو پنُن خٲرات۔ اسہِ غریٖبن دِیِو پنُن خٲرات۔ یا نبی سٲنِس دادس وات۔ یا نبی سٲنِس دادس وات۔ اسہِ غریٖبن دِیِو پنُن خٲرات۔ یا نبی سٲنِس دادس وات۔ شبِ قدرِ برات، شبِ معراج۔ شبِ قدرِ برات، شبِ معراج۔ الصلاة والسلام والطيبات۔ الصلاة والسلام والطيبات۔ اسہِ غریٖبن دِیِو پنُن خٲرات۔ اسہِ غریٖبن دِیِو پنُن خٲرات۔ یا نبی سٲنِس دادس وات۔ یا نبی سٲنِس دادس وات۔ نظرِ از کرم کٔرِو اسہِ کُن۔ نظرِ از کرم کٔرِو اسہِ کُن۔ حیات النبی چھُو تُہی دۄہ رات۔ حیات النبی چھُو تُہی دۄہ رات۔ اسہِ غریٖبن دِیِو پنُن خٲرات۔ اسہِ غریٖبن دِیِو پنُن خٲرات۔ یا نبی سٲنِس دادس وات۔ یا نبی سٲنِس دادس وات۔ چھم نہٕ کانٛہہ عملا بہٕ کیٛاہ ہاوٕ؟ چھم نہٕ کانٛہہ عملا بہٕ کیٛاہ ہاوٕ؟ چھوا کانٛہہ عمل؟ حقیٖقت چھُسو ونان۔ مےٚ تہِ چھَنہٕ کٕہٕنۍ عمل۔ دِلہٕ کہِ ژکہِ منٛز کھٲلِو یہِ آلو۔ چھم نہٕ کانٛہہ عملا بہٕ کیٛاہ ہاوٕ؟ چھم نہٕ کانٛہہ عملا بہٕ کیٛاہ ہاوٕ؟ چانہِ فضلٕچ اُمید چھم ہر ساتہٕ۔ چانہِ فضلٕچ اُمید چھم ہر ساتہٕ۔ اسہِ غریٖبن دِیِو پنُن خٲرات۔ اسہِ غریٖبن دِیِو پنُن خٲرات۔ آلو کوٚرمُت، یہِ آلو روٗزِن مقبوٗل۔ یتھ سٲرسٕے جماعت کِس حقس منٛز، ییٚمہِ جماعت کِس اہل و عیال کِس حقس منٛز، مےٚ نالایقس کِس حقس منٛز، میٲنِس اہل و عیال کِس حقس منٛز، ییٚمہِ بستی ہٕنٛدِس حقس منٛز، تمام کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن ہٕنٛدِس حقس منٛز۔ گٔژھِن یہِ مقبوٗل، منظوٗر، بٔنِن اتھ دستخط، بے ادبین عفو، سہون عفو، لغزشن عفو، خطاہن عفو، گُستٲخین عفو، گۄناہن عفو۔ وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. آمين، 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 إلى غير النهاية، برحمتك يا أرحم الراحمين. اگر یتھ مجلس منٛز کانٛہہ امامت چھُ کُنہِ جایہِ کران یا تبلیغ چھُ کران، سُہ تھٲیِو محرابُک مقام، محرابٕچ قدر مدِ نظر، ممبرٕچ قدر، ممبرُک مقام مدِ نظر۔ سُہ أنِو تشریف برونٛٹھ کُن۔ ذوی الاحتشام بزرگو، نوجوان ساتھیو اور سانیو محترم بھائیو، اللہ پاکن دیُت توفیق یتھ سٲرسٕے بستی پرٛٮ۪تھ ؤری پٲٹھۍ ییٚمہِ مجلس ہٕنٛدِ سانٛزٕ کرنُک، یۄس مجلس چھِ، مجلس مولود مسعود جناب رسول عربی۔ صلی اللہ علیہ وسلم۔ اللہ پاک کٔرِنکھ قبوٗل۔ سٲرسٕے بستی تھٲینکھ خۄش۔ دیٖنٕچ کٔرنکھ سٮ۪ٹھاہ یٲری۔ دُنیہٕچ کٔرنکھ ضروٗرت مُطابق یٲری۔ اَسہِ تہِ دیُت اللہ پاکن توفیق، أسۍ سٲری سپٕدۍ یتھ مجلسہِ منٛز حٲضِر۔ یہِ چھُ تسُنٛدُے توفیق۔ سون یہِ یُن، حٲضِر سپدُن، جمع سپدُن، یہِ تہِ بنٲیِن سانہِ خٲطرٕ باعث عفو و مغفرت، باعث رحمت۔ یہِ بنٲیِن ہدایتُک سبب، یہِ بنٲیِن بیدٲری ہُنٛد سبب، دینی ہوشیٲری ہُنٛد سبب۔ اللہ اللہ۔ سانیو ذوی الاحتشام بزرگو، نوجوان ساتھیو اور محترم بھائیو، مولود النبی صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم تلاوت کرنہٕ برونٛٹھ کرو أسۍ مختصر وقتس منٛز بیان۔ تُہنٛدِ توجہٕچ چھِ سٮ۪ٹھاہ ضروٗرت، سٮ۪ٹھاہ ضروٗرت ہر أکۍ سٕنٛدِ توجہٕچ۔ میانہِ خٲطرٕ نہٕ کینٛہہ، پننہِ خٲطرٕ۔ أسۍ یتھ ماحولس منٛز بسان چھِ، أسۍ یتھ ماحولس منٛز روزان چھِ، أسۍ یتھ معاشرس منٛز روزان چھِ، اتھ معاشرس، اتھ ماحولس چھِ أسۍ سٲری وٲقف، بلکہِ ونو أسۍ، أسی چھِ معاشرٕ، أسی چھِ ماحول۔ ییٚمہِ مجلسہِ منٛز نیرِ صُبحس دُکاندار بیٚیہِ دُکانس پٮ۪ٹھ، ییٚمی مجلسہِ منٛز نیرِ صُبحس جوان گژھِ کالج، ییٚمی مجلسہِ منٛز نیرِ صُبحس جوان گژھِ ڈیوٹی، ییٚمی مجلسہِ منٛز نیرِ صُبحس جوان گژھِ بازر۔ یُتھُے کردار دُکانس پٮ۪ٹھ ہایہِ، یُتھُے کردار کالجس منٛز ہایہِ، یُتھُے کردار دفترس منٛز ہایہِ، یُتھُے کردار بازرس منٛز ہایہِ، تیُتھُے چھُ معاشرٕ۔ گوٚو، معاشرٕ چھِ أسی۔ چھا کِنہٕ نہ؟ اَسہِ چھُ بوٚڑ اکھ مرض، بوٚڑ اکھ دود۔ یہِ دود کٲسِن پروردگار۔ أسۍ ییٚلہِ معاشرٕچ بُرٲیی چھِ بیان کران، تَمہِ ساتہٕ چھِ أسۍ معاشرٕ نِش پنُن پان کڑان الگ۔ ہے، از چھُ یِتھ پٲٹھۍ گژھان۔ یہِ مہٕ ؤنِو، از چھُ یِتھ پٲٹھۍ گژھان۔ دٔپِو، بہٕ چھُس یِتھ پٲٹھۍ کران۔ تۄہہِ چھا توجہ؟ گوٚو، أسۍ سُدھرو، معاشرٕ سُدھرو۔ أسۍ سُدھرو، ماحول چھُ صحیح۔ سُدھرُن کمن چھُ؟ جوانو، مےٚ سۭتۍ کٔرِو کتھ۔ انسان کس چھُ بنُن؟ پختہٕ، مضبوٗط، با ایمان کس چھُ بنُن؟ کٲمِل تہٕ پختہٕ مُسلمان کس چھُ بنُن؟ پتہٕ کرو عشقٕچ کتھ۔ وۄنۍ چھِ أسۍ انسان بننے، عاشق چھنہٕ کتھے۔ یِہوٚے دھوکہٕ یُس ژےٚ لوٚگمُت چھُے، اَمی دھوکہٕ منٛز درٛاوُس بہٕ ژٕ نٮ۪بر کڑنہٕ خٲطرٕ۔ یہِ چھُ ژےٚ دھوکہٕ لوٚگمُت۔ یہِ چھُ واضح دھوکہٕ۔ مےٚ چھُ اتھ پٮ۪ٹھ مٔتِس سۭتۍ بحث کوٚرمُت گوپال پور۔ کتہِ؟ فقیٖر خدایَن فرمو، فلٲنۍ جایہِ چھِ دعوت، تَتہِ ہسا گوٚو اعلان، تمام عاشق ییٖزیو۔ مےٚ کوٚر بحث، بحث وَنو نہٕ تَتھ۔ تۄہہِ چھا توجہ؟ مےٚ کوٚر تِمن عرض، حضرت، عاشق کِتھ پٲٹھۍ وَنو پرٛٮ۪تھ کٲنٛسہِ عاشق؟ اگر پرٛٮ۪تھ کٲنٛسہِ عاشق وَنو، یہِ ژوٗر کُس کران؟ عاشق کرِ ژوٗر؟ عاشق وَنہِ اَپُز؟ عاشق رَٹہِ رِشوت؟ عاشق ستایہِ ہمسایس؟ عاشق وٕچھا ماجہِ، بیٚنہِ، کورِ، نعوذ باللہ، بُرٕ نظرِ؟ عاشق کرِ تکبر؟ عاشق کرِ کٲنٛسہِ ہُنٛد عزت نیٖلام؟ عاشق کرِ غیبت؟ عاشق وٕچھِ 24 گھنٹن، نعوذ باللہ، ننگہٕ ناچ؟ جواب دِیِو۔ یِم کامہِ چھا گژھان ییٚتھۍ معاشرس منٛز؟ تۄہہِ چھا توجہ؟ اس لیے یہِ چھُ دھوکہٕ جوانس، امہِ دھوکہٕ منٛز چھُ نٮ۪بر نیرُن۔ بہٕ چھُس تِمن جوانن عرض کران، یِمن کتھ وُنیُک تام سمجھ چھِ، کہِ یِتھ پٲٹھۍ آسمانہٕ روٗد چھُ وسان، یِتھے پٲٹھۍ گژھِ وۄنۍ مخالفت۔ تھٲیزیو یاد۔ بے شک۔ یِتھ پٲٹھۍ آسمانہٕ روٗد چھُ وسان، یِتھے پٲٹھۍ گژھِ وۄنۍ مخالفت۔ بے شک۔ تہٕ یِمن کتھ سمجھنٕے چھو، تِم کرنو شور۔ انہِ گٔٹِس منٛز ییٚلہِ کانٛہہ چھُ آسان، کتھ منٛز؟ بہٕ چھُس سۭتۍ دِل کران کتھ، دِل۔ بیٚیہِ چھُ مےٚ اتھ کتھِ پٮ۪ٹھ شرح صدر یقیٖن، اتھ کتھِ چھِ مےٚ سند، کاغذی سند نہٕ۔ ییٚلہِ انہِ گٔٹِس منٛز کانٛہہ چھُنہٕ آسان، چھُ یِوان اچانک لایٹ، اگر تیز لایٹ یی نا، وَن سا أمِس کیٛاہ گژھِ؟ أمِس یی گیوٗر، دُگوش گژھٮ۪س۔ یہِ چیٖکھ یی، یہِ کرٛٮ۪کھ، ہے، یہِ کیٛاہ گوٚو؟ ییٖتِس کالس پتہٕ سُہ سنبھلہِ، پتہٕ ییٚلہِ تٔمِس باسہِ، ہے، غلطی چھَنہٕ اورٕ کینٛہہ، غلطی چھِ مےٚ پانس، کیٛازِ بہٕ چھُس اوسمُت انہِ گٔٹِس منٛز۔ بے شک، بے شک۔ چھِ کتھ سمجھ یِوان؟ بہٕ چھُس اوسمُت انہِ گٔٹِس منٛز۔ تہٕ بہٕ ہسا چھُسن اوسمُت انہِ گوٚٹ سمجھان گاش۔ ییٚلہِ وۄنۍ اصلی گاش آسہِ، أمِس کیٛاہ آو؟ گیوٗر، چکر آس۔ ییٖتِس کالس أمِس یہِ چکر یی، أتھۍ چکرس چھُس بہٕ ونان مخالفت۔ کیٛاہ چھُس ونان بہٕ؟ تۄہہِ کھٔژوٕ نِندٕر؟ یُس یہِ کلہٕ چھُنہٕ دٕنان فیس بُکس پٮ۪ٹھ، سوشل میڈیاہس پٮ۪ٹھ، اتھ گژھِ نہٕ لیکھ کرٕنۍ یورٕ زون ہو، زٕہٕنۍ گژھِ نہٕ بُرٕ کمنٹ لیکھٕنۍ۔ اتھ گژھِ دُعا کرُن۔ کیٛاہ کرُن؟ دپُن گژھٮ۪س، گاشُک ٹاس چھُے آمُت کلس۔ بے شک۔ چکر چھُے آمُت، اللہ پاک ہٲونے وۄنۍ اصل پٲٹھۍ گاش۔ تۄہہِ چھا توجہ؟ اس لیے گژھِ واریاہ زیادٕ مخالفت، واریاہ زیادٕ مخالفت گژھِ۔ بہٕ تہِ بیٚہمہٕ نہٕ کھٔٹِتھ کینٛہہ، تۄہہِ تہِ چھُو نہٕ بِہُن کھٔٹِتھ کینٛہہ۔ انشاءاللہ۔ اللہ اللہ۔ تَمہِ کِنۍ کوٚرُم عرض، بہٕ چھُس تۄہہِ قسم ہاوان، قسم ہٲوِتھ چھُس بہٕ وَنان تۄہہِ، جوان چھُ دھوکَس منٛز۔ بے شک، بے شک۔ کَتھ منٛز؟ دھوکَس منٛز۔ أمِس چھُنہٕ وُنہِ سبقٕے آمُت اَتھِ۔ کیٛاہ؟ سبقٕے آمُت اَتھِ۔ سبق پھر پڑھ، صداقت کا، شجاعت کا، عدالت کا۔ جوانس ژےٚ چھے ونان، سرینگرُک چھُکھا، بڈگامیُک چھُکھا، بارہمولہُک چھُکھا، اننت ناگُک چھُکھا، پلوامیُک چھُکھا؟ کیٛازِ مےٚ گٔے پرٛٮ۪تھ کُنہِ ضلعٕکۍ جوان نظرِ۔ کتیُک چھُکھ؟ مُسلمان چھُنہٕ کُنیُکُے آسان، أمِس چھُ عالم پنُن آسان۔ ییٚلہِ سُہ مُسلمان آسہِ۔ ژےٚ چھِ ونان، سبق پھر پڑھ، صداقت کا، شجاعت کا، عدالت کا۔ پتہٕ کیٛاہ؟ لیا جائے گا تجھ سے کام، ہندوستان کی امامت کا نہیں، پاکستان کی امامت کا نہیں، عرب کی امامت کا نہیں، عجم کی امامت کا نہیں، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ سٲری یِم مقٲصد چھِنا جوانا، لتھ لگاو تِمن مقصدن۔ دُنیا پکناوُن ضروٗرت مُطابق۔ بس یہِ تھاو بدنس لیکھِتھ، مےٚ چھُ مقصد بہٕ گژھٕ نبیَس سۭتۍ ییٚتھۍ دُنیاہس منٛز ییٚمی زیٚوِ سۭتۍ کتھٕ کرُن۔ تُکنُے کر کوٗشِش۔ تۄہہِ چھا توجہ؟ وۄنۍ کمن چھُ سُدھرُن؟ سنبھلُن کمن؟ گوٚو، اسی چھِ کتھ سمجھِنۍ۔ اسی چھُ اتھ کتھِ پٮ۪ٹھ پتہٕ عمل کرٕنۍ۔ اسی چھِ پتہٕ یِہے کتھ تُلٕنۍ تہٕ سٲرسٕے۔ حق چھُنہ حق؟ عام چھِنہ ونان، أمۍ تُل حق کھٔٹِتھ یا أمۍ دیُت نہٕ حقس ساتھ۔ تفاسیرن منٛز چھُ، کُتُبن منٛز، حقس چھِ ژور حق۔ حقس کٔژ حق چھِ؟ ژور حق۔ حق سمجھُن چھُ حقُک اکھ حق۔ سبحان اللہ۔ جوانو، کتھ سمجھو۔ یِم چھِ قیٖمتی لال آسان۔ حق سمجھُن، یہِ چھُ حقُک حق۔ اگر نہٕ تۄہہِ حق سمجھو، تِکیٛازِ بہٕ یِمہٕ ییٚتٮ۪ن گنٹس یا ڈۄڈس گنٹس۔ تھوڑا اگر تُہۍ بیٚیہِ رژھا رژھا برونٛٹھ برونٛٹھ پہن پٔکِو۔ اصل چھِ کتھ، یِم لبہِ سۭتۍ چھِنہٕ بِہِتھ۔ یِم لبہِ سۭتۍ چھِنہٕ بِہِتھ۔ اصل چھِ کتھ، تُہۍ ترٛٲیِو یِم اورٕ یِن، یِم ترٛٲیِو تُہۍ اندس۔ لبن نِش چھِ جاے یَلَے، یورٕ تہِ تہٕ یورٕ تہِ۔ تَلہٕ حظ توجہ تھٲیِو۔ اہن حظ۔ سمجھوا؟ اہن حظ۔ کتھ سمجھوا؟ اہن حظ۔ أسۍ بیٚہمو گنٹس یا ڈۄڈس گنٹس یا حد گوٚو 2 گنٹہٕ۔ سُہ گوٚو واریاہ زیادٕ، اگر أسۍ 2 گنٹن بیٚہمو۔ یِمن 2 گنٹن منٛز چھُ تۄہہِ بنان وٕنکیٚس حقُک گۄڈٕنیُک حق چھُ تۄہہِ ییٚتھی حق سمجھُن۔ بے شک۔ ییٖژاہ تۄہہِ خۄدایَن چھےٚ دِژمٕژ سمجھنٕچ صلٲحیت، یہِ چھُ تُہۍ پوٗرٕ وٕنکیٚس استعمال۔ یِتھ پٲٹھۍ تۄہہِ میتھامیٹکسُک کانٛہہ کوسچن چھُ آسان، کانٛہہ فارمولا چھُ آسان، کِتھ پٲٹھۍ چھُو تۄہہِ سالو کران، سمجھان، ہاں؟ یا کیمسٹری ہٕنٛز کانٛہہ ریئیکشن چھا کِنہٕ نہ؟ کوتاہ چھُو تۄہہِ پوٗرٕ، یعنی تَمہِ ساتہٕ چھُ گژھان تۄہہِ کھیوٚن چیوٚن مٔشِتھ۔ کیٛازِ تۄہہِ چھِ آسان پتہ، بہٕ پرٕ، پتہٕ نیرِ رِزلٹ، اَتھ چھُ عزت میون داوس۔ یہِ چھُ حق، ییٚمہِ خٲطرٕ أسۍ پٲدٕ آیہِ۔ گوٚو، وٕنکیٚس چھُ تۄہہِ وٕنکیٚس پریزنٹ کوٗشِش کرٕنۍ، یہِ حقُک حق نکھٕ والُن، حق سمجھُن۔ حق سمجھُن۔ یہِ مولوی صٲب کتہِ تُلہِ کتھ، کوٚت واتنایہِ۔ تُہۍ چھِو توجہ؟ اہن حظ۔ چھُ سمجھُن چھُ، یہِ چھُ ضروٗری سمجھُن۔ یہِ چھُ حق بنُن، یہِ چھُ فرض بنُن۔ دوٚیِم حق چھُ حقُک پتہٕ اتھ پٮ۪ٹھ عمل کرُن۔ پتہٕ اتھ پٮ۪ٹھ عمل کرُن۔ اگر نہٕ عمل کرو، اتھ چھُنہٕ چارٕ حظ تیٚلہِ کِہیٖنۍ۔ عملہِ بغٲر چھُنہٕ چارٕ حظ کِہیٖنۍ۔ اگر نہٕ عمل کرو، یہِ چھُ ضایع حظ۔ اُلٹہٕ چھُ یہِ بار۔ اُلٹہٕ کیٛاہ چھُ؟ بار۔ یہِ چھُ اُلٹہٕ تیٚلہِ بار۔ جوانو، توجہ چھا؟ اہن حظ۔ زٕ وَندے اُلٹہٕ کھسہِ ژےٚ یہِ بار، یہِ گۄبی ژےٚ اُلٹہٕ۔ یہِ چھُنہٕ ہُمِس یُس ممبرسٕے یوت کھوٚت، نہ۔ یۄسٕے کَتھ ژےٚ پتہ لٔجی، کھوٚتُے ژےٚ بار، کھوٚتُے ژےٚ بار، کھوٚتُے ژےٚ بار۔ کوٗتاہ ژالَکھ، کوٗتاہ ژالَکھ۔ حقُک گۄڈٕنیُک حق۔ زٕ وَندے۔ آس دِیِو مےٚ یوٗرۍ آس۔ اَندَس تام تہِ نِندٕر کَرِ کانٛہہ، مےٚ ترٛٲیزیو سایڈَس ہٮ۪تھ، بہٕ کَرَن سُہ ہُشار پانَے۔ مےٚ تَرِ پانَے فِکرِ کُس گوٚو، کٔمِس ژوٚل دِل مَچہِ نٮ۪بَر۔ مےٚ چھُنہٕ لایَن چھُنہٕ مےٚ۔ نہ، نہ، لایَن چھُ۔ البتہ لٲیِتھ ہٮ۪کہٕ بہٕ تٔمِس، ییٚمِس مےٚ شریعت اجازت دِیہِ۔ ییٚتھی تہِ ہٮ۪کَس لٲیِتھ مَچہِ۔ بے شک، بے شک۔ فاروق اعظمن ٲسۍ صفسٕے منٛز شخصس ٹاس کوٚڑ پتھر، رضی اللہ تعالیٰ عنہ۔ فاروق اعظم اوس کمچہِ تھاوان اتھس کٮ۪تھ۔ مسجد منٛز کانٛہہ تہِ کرِ یہِ نہٕ نبیَس پسند آسہِ۔ دوٚیِم حق کیٛاہ چھُ حقس؟ عمل۔ حقس پٮ۪ٹھ عمل کرٕنۍ۔ حقس پٮ۪ٹھ عمل کرٕنۍ۔ ترٛیٚیِم حق چھُ حقُک، یِہوٚے حقُک جنڈٕ چھُ تُلُن تہٕ بس لہراوُن۔ کتھ سمجھ نوگام کہِ جوانا، کتھ سمجھ۔ اگر حق کٲنٛسہِ سمجھ تہِ، تیٚلہِ تہِ چھُ ناکام۔ اگر کٲنٛسہِ حقس پٮ۪ٹھ عمل کٔر تہِ، تیٚلہِ تہِ چھُ ناکام۔ تیٚلہِ تہِ چھُ ناکام۔ یوٚتام نہٕ اتھ جھنڈس اتھس منٛز رٔٹِتھ تن دی۔ بے شک۔ تُہۍ چھِوا ییٚتۍ؟ کٔژ گٔے؟ حق۔ سمجھو۔ شاباش زون حقس پٮ۪ٹھ۔ حقُک جھنڈٕ۔ ژوٗرِم حق حقُک۔ ییٚلہِ اویس قادری حقٕچ کتھ کری، دُنیا ترٛٲوۍزِ ییٚتی، أمِس دیٖزِ ساتھ۔ قادری، اویس قادری۔ جزاک اللہ۔ جزاک اللہ۔ اویس قادری چھُنہٕ کِہیٖنۍ۔ چھِ سمجھ یِوان؟ أمِس چھُ کٕہٕنۍ کِہیٖنۍ۔ یُس مےٚ ہیٚژیو تس تہِ نا پنُن۔ یُس مےٚ ہیٚژیو تس تہِ نا پنُن۔ مےٚ پوٚر نہ وٕنہِ شعر۔ مےٚ چھُ آسان اکھ چیٖز بم، یہِ نہ یہِ تذبذب چھُ مےٚ آسان، جوان گوٚژھ نہٕ ژلُن۔ قرار ما چھُ أمِس؟ أمِس چھُ أتھۍ گنٹس قرار، اتھ منٛز گژھن نعرٕ 50، 60 گژھٕنۍ، مخالفت گژھِ گژھٕنۍ 20 تہٕ۔ قرار چھُنہٕ جوانس۔ چھُ بُنیٲدی، یہِ ما چھُ ییٚتھۍ قرار؟ نتہٕ وَنہٕ ہا بہٕ أکسٕے مجلِسہِ منٛز أمِس، ژٕ کَتہِ اوسُکھ، ژٕ کوٚت آکھ، ژٕ کَتہِ چھُکھ، ژٕ کُس چھُکھ تہٕ ژےٚ کوٚت چھُے گژھُن۔ بیٚیہِ نہ پَرٕ بہٕ عربی، نہ اردو، نہ فارسی، نہ ہندی، پَرٕ صرف کٲشُر۔ مُشکِل تہِ گژھِ آسُن سَمجھُن۔ یِتھ پٲٹھۍ ما تھاو تہٕ ڈٮ۪کہٕ لَگَے کینٛہہ۔ خۄش روز تہٕ زوندے۔ خۄش روز لگے بلاے۔ اَسہِ ہے چھُ مولوٗد چھُنہ آز۔ آز گژھِ غم زدن دِل پھلے۔ یُتھُے تُہۍ یقیٖن نبی چھُ وٕچھان۔ بے شک۔ تُہۍ چھِوا ییٚتۍ؟ آ، زوندے، گاش وندے۔ ییٚلہِ حق کانٛہہ وَتہِ نا حقس پٮ۪ٹھ، گوٚو نا کھڑا یہِ۔ یہِ چھُنہٕ تنہا ترٛاوُن، یہِ چھُ ژوٗرِم حق۔ یہِ چھُ ژوٗرِم حق۔ یہِ مدرسہٕ رٔنٛگۍ گژھِ ہا کھڑا، یہِ درسہٕ رٔنٛگۍ گژھِ ہا کھڑا، یہِ تبلیغ رٔنٛگۍ گژھِ ہا کھڑا، یُس تہِ رنٛگ آسہِ، کِتٲبی رٔنٛگۍ گژھِ ہا کھڑا۔ یہِ پٔرِو نا أتھۍ شعر، تیری صورت ہے۔ اَنٛدَس واتو أسۍ آز أتھۍ پٮ۪ٹھ۔ انشاءاللہ۔ اس لیے کرو أسۍ أزِچ کتھ اصل پٲٹھۍ سمجھنٕچ کوٗشِش۔ کٲشِر پٲٹھۍ، اگر تۄہہِ منٛز کانٛہہ چھُنہ، نعوذ باللہ، امہِ نیتہٕ بِہِتھ کہِ مَزٕے چھُ اویس قادری، یہِ چھُ ییٚمہِ آیہِ پران، ہُمہِ آیہِ پران، نیت بدلٲیِو۔ بہٕ چھُس بارہا یہِ حدیث پاک عرض کران۔ الترغیبس منٛز چھُ حافظ منذری علیہ رحمہ یہِ اوٚنمُت حدیث پاک۔ مفہوم چھُ امیُک، یُس مُسلمان مسجد نیرِ امہِ نیتہٕ بہٕ ہیٚچھِ دیٖنٕچ کانٛہہ، یا بہٕ ہیٚچھناوَن مسجد منٛز کانٛہہ دیٖنٕچ کانٛہہ کتھ، أمِس چھُ اتھ نیت کرنس قبول حجُک ثواب۔ اگر کٲنٛسہِ انٹرٹینمنٹ کرنٕچ نیت چھِ، نیت بدلٲیِو، نیت بدلٲیِو، نیت بدلٲیِو۔ اگر کانٛہہ نیت چھُ آمُت، اویس قادری کرِ مخالفت، وٕچھو کیٛاہ وَنہِ۔ فٲیدٕ کیٛاہ نیرٮ۪س؟ بہٕ کتھ کرٕ، بہٕ کرٕ اوپنلی۔ تُہۍ چھا توجہ؟ سُہ بدلٲیِو، سُہ تہِ بدلٲیِو نیت۔ اگر کانٛہہ امہِ نیت چھُ آمُت، یۄس تہِ کانٛہہ امہِ علاوٕ نیت چھِ، یتھ نہٕ تعلق چھُ اصلس سۭتۍ کِہیٖنۍ، سُہ بدلٲیِو نیت۔ کینٛہہ؟ آ۔ کینٛہہ ہیٚچھو۔ ٹھیٖک چھا؟ حق۔ ییٚلہِ بہٕ، مطلب، بہٕ چھُس نا واز پَران، بہٕ چھُس نہٕ اَمہِ نیتہٕ نیران کینٛہہ کہِ وَلہٕ مجلِس گژھِ، گام گژھِ خۄش، مےٚ میلہِ ہدیہِ، کہِ عزت میلہِ وغیرہ۔ نہ، یہِ چھُ بہٕ اکھ مِشن ہٮ۪تھ نیران۔ بہٕ اکھ اکی لٹہِ کیازِ یی نہٕ موقعہٕ بیان کرنس زندگی منٛز؟ یُس یہِ موقعہٕ یی، پوٚزُے وَنو۔ تُہۍ چھا سمجھ یِوان؟ اکی لٹہِ کیازِ یی نہٕ موقعہٕ تہِ حظ؟ کیازِ کہِ مےٚ چھُ حدیث پاک پوٚرمُت، مےٚ ٲس پتہ یہِ چھُ احیاء العلومس منٛز یوت اوٚنمُت امام غزالیَن، مگر عراقیَن چھُنہٕ اتھ موضوع قرار دیُتمُت۔ نہ، یہِ چھُنہٕ موضوع کینٛہہ حدیث۔ بیٚیہِ چھُنہٕ اتھ اکُے طرق کینٛہہ اتھ حدیث پاکس۔ حدیثُک مفہوم چھُ، حدیثُک مفہوم کہِ کانٛہہ شخص چھُ کتھ کران، أمِس چھَنہٕ پتہ آسان یہِ اکھ کتھ چھُ یہِ کران۔ أمِس چھُنہٕ امہِ کتھِ ہُنٛد وزن آسان پتہ کینٛہہ، أمِس چھُ صبحِ قیامتس تام امہِ کتھِ ہٕنٛدِ سببہٕ رۄب روزان ناراض۔ أمۍ کیازِ کٔر یہِ کتھ؟ تٔمۍ ووٚنمُت تٔمۍ اوترٕ کتہِ تام، یُس دُکانس پٮ۪ٹھ چھُ بِہِتھ، سُہ تہِ چھُ خطرس منٛز، مگر تیوٗت خطرس منٛز چھُنہٕ۔ یُس دفترس منٛز کُرسی پٮ۪ٹھ چھُ بِہِتھ، سُہ تہِ چھُ خطرس منٛز، مگر تیوٗت نہٕ کینٛہہ۔ یُس لڑکہٕ کالجس منٛز چھُ، سُہ تہِ چھُ خطرس منٛز، مگر تیوٗت نہٕ۔ یُس لڑکہٕ یونیورسٹی منٛز چھُ، سُہ تہِ چھُ خطرس منٛز، مگر تیوٗت نہٕ، یوٗت سُہ چھُ خطرس منٛز یُس ممبرس چھُ کھسان۔ یہِ چھُنہٕ سہل کینٛہہ، یہِ چھُنہٕ سہل، یہِ چھُنہٕ سہل ممبرس کھسُن۔ مفہوم چھُس بہٕ امہِ حدیث پاک عرض کران، کُنہِ ساتہٕ ہسا کرِ کانٛہہ کتھ، تٔمِس آسہِ نہٕ تمہِ کتھِ ہُنٛد وزن پتہ۔ قیامت کِس صبحس تام چھُس اللہ پاک رٲضۍ روزان اکہِ کتھِ ہٕنٛدِ سببہٕ۔ تُہۍ چھِوا ییٚتہِ؟ اکہِ کتھِ ہٕنٛدِ سببہٕ۔ اکھ کتھ، اکھ کتھ چھِ کُنہِ ساتہٕ تارٕ، اکھ کتھ چھِ کُنہِ ساتہٕ اکٕے کتھ۔ کروا کتھ شروع؟ تھاو نظر جوانا، گۄڈٕنیُک مرض کیٛاہ چھُے ژےٚ؟ تھاو نظر۔ ژٕ ییٚلہِ سٲرسٕے معاشرس چھُکھ نا نظر ترٛاوان، ژٕ چھُکھ دپان دیٖنس پٮ۪ٹھ پکُن چھُ نامُمکِن۔ بے شک۔ چھا ونان؟ چھُ یہِ دٮ۪ماغس منٛز؟ جواب دِ مےٚ۔ ہے، کُس پکہِ از دیٖنس پٮ۪ٹھ؟ کُس پکہِ از دیٖنس پٮ۪ٹھ؟ ہے، دیٖنس پٮ۪ٹھ پکُن چھُ مُشکِل۔ حقیٖقت چھِ۔ یہِ مہٕ وَن ژٕ کینٛہہ، کُس پکہِ از؟ یہِ مہٕ وَن۔ یہِ وَن، یہِ مُشکِل چھُ۔ یہِ وَن۔ ژےٚ ہیوٗ تہِ جنت چھُے پرٛاران، یتھ حدیثس منٛز چھُ آمُت، کُنہِ دِلس چھُنہٕ خیال تہِ آمُت جنتس متعلق سُہ خیال، یعنی جنت کیُتھ چھُ۔ کٲنٛسہِ أچھ چھُنہٕ وُچھمُتُے، کٲنٛسہِ کنن چھُنہٕ بوٗزمُتُے۔ ژےٚ جنت چھُے پراران، ابداً ابدا کرکھ عیش۔ بے شک۔ ہاں؟ ساروی کھۄتہٕ دیٖدارِ رب العزت۔ سُہ میلہِ ہن تِمنٕے۔ یہِ کٔڑِو تُہۍ ذہنہٕ منٛز نٮ۪بر کہِ دیٖنس منٛز کیٛاہ چھَنہٕ سختی۔ پگاہ چھُ روزُن 10 گھنٹن روزدر، سختی چھا کِنہٕ نہ؟ چھا سختی کِنہٕ نہ؟ ہاں، کٲفرس ہٮ۪کو نہٕ سختی کٔرِتھ کینٛہہ، جبر کینٛہہ، ہے ایمان اَنُن۔ ییٚلہِ وۄنۍ کلمہٕ پوٚر، معاہدٕ کوٚر، دیٖن اسلام قبوٗل کوٚر، گوٚو یہِ پابنٛد۔ یہِ لٲگوٕ تُہۍ ژھٹھ ژھٹھ کرٕنۍ۔ رگ رگ چھِ مےٚ رٔٹمٕژ اہلِ اعتقادن۔ اکھ اکھ رگ چھِ مےٚ رٔٹمٕژ یِمو۔ اکھ اکھ رگ۔ اکھ اکھ رگ چھِ مےٚ رٔٹمٕژ۔ قسم چھُسو ہاوان، قسم۔ اگر مےٚ وٕنکیٚس تہِ باسہِ نا، کٔشیٖرِ منٛز چھُ تیُتھ کانٛہہ بولن وول، أمِس نِش بہٕ ہیٚچھِ کینٛہہ، بہٕ ترٛاوٕ واز پَرُن، تٔمۍ سُنٛد واز بوزُن۔ ممبرس پٮ۪ٹھ چھُسو قسم ہاوان۔ قسم چھُسو ہاوان۔ بہٕ چھُس نہٕ وَنان چھِنہٕ، مےٚ چھِنہٕ اَتھِ یِوان کینٛہہ۔ آسَن نہ، کیٛازِ آسَن؟ مےٚ چھُنہٕ اَتھِ یِوان کینٛہہ۔ یہِ گۄڈٕنِچ کَتھ، اگر تُہۍ یِہوٚے اَکھ کَتھ نِیِو نا، تہٕ ؤتھِو تہٕ نیٖرِو، میٛانہِ خٲطرٕ چھُ کٲفی۔ گۄڈٕنٮ۪تھ سَمجھِو تُہۍ یہِ کَتھ، تُہۍ جوان، یِمو یہِ دیٖن تھوٚو ژورَن چیٖزَن منٛز۔ اعتقادُک مِشن یِمو ژورَن چیٖزَن منٛز تھوٚو، طہرِ منٛز، ختمِ شریٖفَس منٛز، میٖلاد مناونَس منٛز، تہٕ آستان گژھنَس منٛز۔ یِمَن ژورَن چیٖزَن منٛز کوٚروٕ تۄہہِ بنٛد یہِ۔ تۄہہِ دوٚپوٕ دیٖن چھُ، اعتقاد چھُ یہِ۔ وَن پوٚز وَن۔ اَمہِ بغٲر کیٛاہ چھُ اعتقاد کران؟ گۄڈٕنٮ۪تھ سمجھ ژٕ یِہوٚے کَتھ، دیٖنَس منٛز کیٛاہ چھُ؟ دیٖنَس منٛز چھِ مُشکِلات۔ وٕچھ سا، ژٕ چھُکھ دُنیا کماوان، ژےٚ چھے نا سختی یِوان؟ ژٕ چھُکھ ایگزام دِوان، اینٹرنس خٲطرٕ پریپریشن کران، ژٕ چھُکھ راتس آسان بِہِتھ۔ پوٚز ؤنۍ زِ، اگر ژٕ صُبحس 11 بجہِ تہِ چھُے نِندرِ وۄتھنَس عادت، نعوذ باللہ، وٕچھ کوٗتاہ ذلیل کوٚرُتھ پَنُن پان۔ وٕچھ کوٗتاہ ذلیل کوٚرُتھ پَنُن پان۔ کَتھ جوٲنی ژھٕنِتھ، راورٲیِتھ ژھٕنِتھ جوٲنی۔ کۄس جوٲنی کٔر ضایع؟ وُنہِ چھُے موقعہٕ۔ اگر 11 بجہِ تہِ ژٕ نِندرِ چھُکھ وۄتھان، ییٚلہِ ژےٚ اینٹرنسٕچ پریپریشن چھے آسان کرٕنۍ، پتہٕ چھُے آسان کوچِنگ کرنہِ گژھُن، پوٚز ؤنۍ زِ، ساروی کھۄتہٕ گۄڈٕ کُس وۄتھان نِندرِ؟ وۄتھان چھا؟ اینٹرنسس کٔرٕتھ قدر، نبیَس کٔرٕتھ قدر۔ اَپُز مہ وَن جوانا، اَپُز مہ وَن۔ ژےٚ کٔرٕتھ دُنیاہَس قدر، دُکانَس کٔرٕتھ قدر، بزنسس کٔرٕتھ قدر، جابس کٔرٕتھ قدر۔ نبی پاکن ہٕنٛدِس کلامس کٔرٕتھ نہٕ قدر کینٛہہ۔ کیٛاہ کٔرٕتھ نہٕ قدر؟ بہٕ غلط وَنان؟ وۄنۍ میانہِ جوانا، زٕ وَنے گۄڈٕنِچ کتھ، دیٖنس منٛز کیٛاہ چھِ؟ زٕ چیٖز چھِ۔ کٔژ؟ قطب تہِ آسہِ کانٛہہ، زٕ چیٖز چھِ تٔمِس اثر کران ضروٗری۔ موسم کس چھُنہٕ اثر کران؟ ہاں؟ کتھ کٔرِو۔ پوٚرمُت، ان پڑھ، لیوٚکھمُت، زٔنۍ، مرد، لۄکُٹ، بوٚڑ، نیک، بد، مسلمان، غیر مسلم۔ موسم چھُ کران پرٛٮ۪تھ کٲنٛسہِ اثر۔ یِتھے پٲٹھۍ کیٛاہ چھُ ماحول تہِ کران پرٛٮ۪تھ کٲنٛسہِ اثر۔ آ۔ یِتھ پٲٹھۍ بہٕ چھُس وَنان، خانٛدر کٔرِو، انشاءاللہ چھِ مےٚ اُمید، مےٚ چھُ لۄکُٹ بوے ییٚتھۍ مجلسہِ منٛز، أمِس ییٚمہِ ساتہٕ نکاح گژھِ انشاءاللہ، مٲنٛزِ راتھ وٲنٛزِ راتھ آسہِ نہٕ کینٛہہ انشاءاللہ۔ اتھ کوٚر نہٕ یِمو انشاءاللہ کینٛہہ۔ وۄنۍ گوٚو گوٚب پہن نا، شاید ما چھِنہٕ اَسہِ یہِ مٲنٛزِ راتھ کرنی۔ وۄنۍ گوٚو یہِ گوٚب پہن۔ تُہۍ چھِوا ییٚتہِ؟ مٲنٛزِ راتھ سۭتۍ چھُ خانٛدر بنان بالکل لعنت۔ بالکل لعنت بنان۔ لعنت گوٚو خٲرٕ نِش محروم۔ ییٚمہِ ساتہٕ بہٕ بٲیِس اَمے انشاءاللہ، انشاءاللہ، انشاءاللہ خانٛدر کرٕ، بیٚکِس گژھِ اثر۔ مُمکِن چھُ بیٛاکھ لڑکہٕ تہِ ما کرِ پتہٕ تی۔ ییٚلہِ ماگرے کورِ منٛز اکھ لڑکہٕ تہِ کرِ، بیٛاکھ تہِ کرِ۔ گژھِ نا اثر؟ تُہۍ چھِوا ییٚتہِ؟ یِتھے پٲٹھۍ چھُ ماحول بنان۔ یِتھے پٲٹھۍ چھُ ماحول۔ کوٗتاہ اثر؟ مشکات شریفس منٛز چھُ صحیحین کہِ حوالہٕ فرماوان جناب رسول اللہ۔ مفہوم کر عرض۔ یِم اوٗنٹ وٲلۍ چھِ، یعنی یِم اوٗنٹ چھِ رچھان، تِمن منٛز چھُ فخر آسان۔ تِمن منٛز کیٛاہ چھُ؟ علماء لیکھان، اوٗنٹ رچھان رچھان چھُ تِمن اوٗنٹن ہٕنٛدِ صحبتُک اثر پٮ۪وان۔ یہِ چھُ صحیحینس منٛز حدیث، مشکاتس منٛز، مشکاتس منٛز صحیحین کہِ حوالہٕ۔ سمجھ وۄنۍ جوانا، ژٕ ژھٕن پننہِ کمپنی، یُس ژےٚ دوست چھُے نا، اہن حظ۔ ییٚتی کٔرۍ زِ مجلسہِ منٛز وعدٕ أنٛدری۔ غور کر ژےٚ کُس چھُے دوست۔ غور کر سُہ کم کتھ چھُے ونان۔ غور کر سُہ کوٚت چھُے نِوان۔ دوست سٕنٛز صحبت کری اثر ضروٗری۔ وٕنکٮ۪ن کِس ماحولس منٛز دیٖنس پٮ۪ٹھ پکُن، دیٖندار بنُن۔ ترمذی شریفس منٛز حدیث، مشکاتس منٛز تہِ چھُ۔ حضرت انس رضی اللہ تعالی عنہ روایت کران۔ ڈوٚلُے توجہ۔ ژےٚ چھُیا یہِ ارادٕ بہٕ بنہٕ دیٖندار؟ تیٚلہِ چھُ یہِ سبق چانہِ خٲطرٕ، سبق۔ فرمان، قال رسول اللہ۔